مےٚ چھُ شاید ووٚنمُت تۄہہِ، چوٗنٛکہِ باقٕے یِم قربانی کہِ معاملات یِم کرو عیٖز پٮ۪ٹھ تہِ انشاءاللہ بیان۔ تہٕ بہرحال، یُس بٲگراوُن چھُ، چوٗنٛکہِ یُس اَسہِ بوٚڑ جانور چھُ، یہِ چھُ ستو ہٕنٛدِ طرفہٕ ہٮ۪کو أسۍ یہِ ادا کٔرِتھ، یعنی اَتھ منٛز چھُ ستھ حصہٕ۔ کٔژ حصہٕ؟ ستھ حصہٕ، یعنی ستن ہٕنٛدِ طرفہٕ وَسہِ یہِ نکھٕ۔ وۄنۍ چھُ کہِ اگر جانور اوٚن ترٛیٚیو نفرو یا ژورو نفرو یا پانٛژو نفرو، چوٗنٛکہِ مےٚ چھُ تۄہہِ ووٚنمُت یہِ، بار بار گژھِ نہٕ پتہٕ گژھِ خیال تھوڑا تھاوُن، بار بار گژھن نہٕ یِم سوال پتہٕ کرٕنۍ کینٛہہ۔ تہٕ چوٗنٛکہِ وۄنۍ کینٛہہ آسن تِم تہِ یِم نٔے آسن، یِمن تام نہٕ آواز ووتمُت آسہِ یہِ کتھ کِہیٖنۍ، خیال تھٲیزیو تہٕ بار بار گژھِ اتھ پٮ۪ٹھ عمل پتہٕ کرٕنۍ انشاءاللہ۔ اگر أسۍ 30,000 جانور آو، کٔژن ساسن؟ 30,000 جانور آو۔ اور ییٚمِس ییٖتیٛاہ حصہٕ اَمہِ منٛز ضروٗرت آسن، سُہ ہیٚکہِ تَمیُک قۭمَتھ ادا۔ مثلاً وَنہٕ بہٕ، اگر ٹایم کینٛہہ ژیر گژھِ، معٲفی دیٖزیو۔ کیٛازِ جلد بٲزی منٛز چھِنہٕ یِم چیٖز یِوان بیان کرنہٕ کینٛہہ، تھوڑا چھُ اَتھ ٹایم ضروٗرت۔ بہرحال، مثلاً اگر ترٛےٚ نفر چھِ، کیٛاہ چھِ؟ ترٛےٚ نفر۔ اتھ منٛز گژھِ کٲم، حصٕچ کتھ چھِ گۄڈٕ۔ زٕ، زٕ تہٕ ترٛےٚ۔ زٕ، زٕ، یعنی اکھ نفر آسہِ یِمو منٛز سُہ، ییٚمِس ترٛےٚ حصہٕ یِن، یعنی یُس ترٛٮ۪ن ناون ہٕنٛدِ طرفہٕ یہِ ادا ہیٚکہِ کٔرِتھ۔ دۄن چھُ زٕ زٕ، ترٛیٚیِمِس کیٛاہ چھُ؟ ترٛےٚ۔ تِمے گٔے ترٛےٚ زٕ پانٛژھ زٕ کیٛاہ گٔے؟ ستھ۔ ٹھیٖک چھا؟ اور یِمن چھُ قۭمتھ تہِ اَمہِ آیہِ ادا۔ مثلاً، اگر یہِ جانور چھُ 30,000 یا 20,000، کٔرۍتو اکھ رقم تُہۍ مُقرر، کٔرۍتو 20,000 تُہۍ مُقرر۔ 20,000 آو جانور، کیٛاہ آو؟ 20,000 آو جانور۔ ناو کٔژ چھِ؟ کٔرۍتوس 20,000 ڈِوایڈ باے کٔرۍزیو ستھ۔ گوٚو، اَسہِ چھُ وٕچھُن أکِس حِصَس کوٗتاہ، أکِس حِصَس کوٗتاہ گوٚو سُہ؟ ہاں؟ کوٗتاہ گوٚو؟ گوٚو دوٗن 3000، ہاں؟ دوٗن 3000 ووت أکِس حِصَس۔ ییٚمِس وۄنۍ ترٛٮ۪ن ناوَن ہٕنٛدِ طرفہٕ کَرُن چھُ، تٔمِس کوٗتاہ چھُ تیٚلہِ ادا کَرُن؟ ترٛےٚ، شےٚ، نَو، لگ بگ 9,000، 8,500 تام، ٹھیٖک چھا؟ تِتھَے پٲٹھۍ چھِ اَسہِ پَتہٕ، ییٚمِس زٕ ناو چھُ، تٔمِس گژھِ تَمی آیہِ، ترٛےٚ ترٛےٚ گٔے 6,000، تِتھَے پٲٹھۍ، ہاں؟ بٲگراوُن چھُ باضٲبطہٕ، اَتھ پیٚیہِ تَن ترٛکٕر تہِ لاگٕنۍ۔ اَتھ چھُ حُکُم، اَتھ اگر ترٛکٕر تہِ پیٚیہِ نا لاگٕنۍ اَسہِ، گۄناہ چھُنہٕ کینٛہہ۔ کیٛازِ اَتھ منٛز گژھِ باضٲبطہٕ اِنصاف۔ ییٚمۍ ترٛٮ۪ن حِصَن ہُنٛد باضٲبطہٕ ادا کوٚرمُت، ییٚمۍ ترٛٮ۪ن حِصَن پونٛسہٕ آسَن بٔرمٕتۍ، تٔمِس گژھِ نہٕ ڈاینٕے حِصَن ہُنٛد میلُن ماز۔ تۄہہِ چھو کَتھ فِکرِ تَران؟ ہاں؟ تٔمِس چھُ تَمی آیہِ، ییٚمہِ آیہِ اَسہِ کوٚر نا، مطلب، رقمَس ییٚمہِ آیہِ اَسہِ ڈِوایڈ باے ستھ کوٚر، اَمی آیہِ چھُ اَسہِ مازَس تہِ کَرُن، ٹھیٖک چھا؟ تۄہہِ چھو کَتھ فِکرِ تَران؟ ییٚمہِ آیہِ اَسہِ پونٛسَن کوٚر نا تقسیٖم، تَمہِ آیہِ چھُ اَسہِ مازَس تہِ، ماز کوٗتاہ چھُ یہِ وزن، أکِس حِصَس کوٗتاہ واتہِ، دۄن حِصَن کوٗتاہ واتہِ، تہِ تَرِ پَتہٕ پانَے اَسہِ فِکرِ۔ اَتھ چھُ گۄڈٕ اَکھ حِصہٕ اَسہِ کَرُن، ٹھیٖک چھا؟ رقمَس منٛز چھُ گۄڈٕ اَسہِ اَکھ حِصہٕ کَرُن، تہٕ قۭمتَس منٛز، یہِ مازَس منٛز چھُ گۄڈٕ اَسہِ اَکھ حِصہٕ کَرُن۔ یعنی اگر سَتَن یہِ ڈِسٹرٛبیوٗٹ کَرُن چھُ، ستن کرُن ڈِسٹرٛبیوٗٹ، ٹھیٖک چھا؟ اتھ چھِ اتھ منٛز ترٛےٚ، مگر ترٛٮ۪ن چھِنہ زٕ زٕ ناو، زٕ زٕ ناو، أکِس چھِ ترٛےٚ۔ گوٚو اَسہِ چھُ ستن منٛز یہِ ماز کرُن تقسیٖم، ٹھیٖک چھا؟ تَمہِ پتہٕ چھُ ماز تہِ تِتھَے پٲٹھۍ بٲگراوُن اَسہِ، یِتھ پٲٹھۍ أسۍ رقم چھُ ڈِسٹرٛبیوٗٹ کرُن، بٲگراوُن، تہٕ تَمی آیہِ چھُ ماز تہِ بٲگراوُن اَسہِ۔ تہٕ بہرحال میانیو عزیٖزو، بیٛاکھ اکھ اہم ضروٗری کتھ چھم، عام طور چھِ اَسہِ عادتھا بنیومُت، یوٚتام میون نظریہ چھُ، میون تعلق چھُ کینٛژن سۭتۍ، دپان اکھ نفرا چھُ ونان، دپان، مےٚ ہسا کوٚر یُہُس پننہِ طرفہٕ قۄربان، یا پرُس کوٚرُن پننہِ طرفہٕ قۄربان۔ مےٚ کُن تھٲیِو خیال، یہِ چھو اکثر یہِ غلطی گژھان۔ پرُس ہسا کوٚر مےٚ مٲلۍ سٕنٛدِ طرفہٕ قۄربان، یُہُس کرو ماجہِ ہٕنٛدِ طرفہٕ قۄربان، بیٚکہِ ؤری کرو بٲے سٕنٛدِ طرفہٕ قۄربان، تَمہِ پتہٕ کرو بیٚیِس بٲے سٕنٛدِ طرفہٕ قۄربان، تَمہِ پتہٕ کرو بیٚنہِ ہٕنٛدِ طرفہٕ قۄربان۔ یعنی یہِ چھُ اَکہِ ؤری کران أکۍ سٕنٛدِ طرفہٕ، یہِ چھُنہٕ صحیح طریٖقہٕ کینٛہہ۔ اَتھ چھُ گۄڈٕنیتھ وٕچھُن اَسہِ قۄربان کٔمِس چھُ کھسان۔ اَہن سا، اکھ مول چھُ، أمۍ کوٚر پرُس کوٚرُن پننہِ طرفہٕ قۄربان۔ وۄنۍ چھُ یِہُس دَپان، نہ، پرُس کوٚرُن مےٚ پننہِ طرفہٕ، مےٚ کُن تھٲیِو خیال، اورٕ یورٕ مہٕ کٔرِو، مےٚ کُن تھٲیِو خیال مہربٲنی کٔرِتھ۔ یہِ گرُک خاندار چھُ وَنان، مےٚ کوٚر نا پرُس پننہِ طرفہٕ، یِہُس کرٕ بہٕ خاندارنہِ ہٕنٛدِ طرفہٕ قۄربان۔ ییٚلہِ کہِ زن أمِس اوس پرُس پانس تہِ کھسان، یِہُس تہِ چھُس پانس کھسان قۄربان۔ مےٚ ؤنۍ پٔتمہِ لٹہِ سۄ کتھ، اتھ چھُ، یُس صاحبِ استطاعت، یُس تہِ صاحبِ استطاعت چھُ، یعنی ییٚمِس پٮ۪ٹھ صدقہ فطر وٲجِب چھُ، نہ، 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 تٔمِس پٮ۪ٹھ چھُنہٕ وٲجِب۔ بوٗزِو، مےٚ کٔر سۄ، یُس أسۍ وَنان چھِ کہِ یُس اَسہِ معصوٗم بَچہِ، یُس عیٖذ برونٛہہ، عیٖذ نمازِ، عیٖذ خۄطبہٕ برونٛہہ برونٛہہ تولد سپدِ، تٔمِس پٮ۪ٹھ چھُنہٕ وٲجِب سُہ آسان کینٛہہ، چوٗنٛکہِ أسۍ چھِ تٔمۍ سٕنٛدِ طرفہٕ بران، حُکُم چھُ، مگر وٲجِب چھُنہٕ تٔمِس پٮ۪ٹھ کینٛہہ۔ وٲجِب چھُ تٔمۍ سٕے پٮ۪ٹھ یہِ، یُس صاحبِ استطاعت آسہِ۔ اکھ گوٚو وٲجِب، یِتھ پٲٹھۍ أسۍ قۄربان چھِنہ کران، قۄربان چھُ کٲنٛسہِ پٮ۪ٹھ وٲجِب، کٲنٛسہِ پٮ۪ٹھ چھُ نفل، کٲنٛسہِ پٮ۪ٹھ چھُ سُنت۔ کانٛہہ چھُ سُنت طور کران ادا، یعنی تٔمِس چھُنہٕ تیٖژاہ مٲلی وُسعت آسان کِہیٖنۍ کہِ تٔمِس چھُ یہِ کرُن ضروٗری، مگر وۄنۍ اگر کرِ، تٔمۍ کیٛاہ کوٚر یہِ؟ بطور سُنت ادا۔ اگر نہٕ کرِ تہِ گۄناہ چھُنہٕ کینٛہہ۔ اور مگر وٕنکیٚن کِس دورس اندر چھُ لگ بگ امہِ نِش بچتھٕے کانٛہہ۔ وٕنکیٚن چھُ ہر کٲنٛسہِ، وٕنکیٚن چھُ کم از کم ییٚمِس نِش 35,000 رۄپیہِ آسن، نقدٕے یوت نہٕ کینٛہہ۔ اکھ گوٚو، زکوٰۃ خٲطرٕ چھُ مال ناو آسُن ضروٗری، مگر یُس یہِ قۄربان چھُ، امہِ خٲطرٕ چھُ، یُس یہِ غیرِ مال چھُ، غیرِ مال، مال ورٲے یہِ کینٛژھا چھُ، یعنی یُس نہٕ مالس منٛز أسۍ مُجراہ نِوان چھِ، یعنی اسہِ اگر بستر چھُ، یُس مےٚ پٔتمہِ لٹہِ ووٚن، اسہِ اگر زٲیِد بستر چھُ، یُس نہٕ اسہِ استعمالس منٛز یِوان چھُ، اگر أسۍ امیُک قۭمتھ تہِ 35,000 تام واتہِ، أمِس پٮ۪ٹھ چھُ قۄربان وٲجِب۔ اتھ منٛز چھُ یِوان سُہ تہِ، اگر أسۍ کمرٕ اکھ چھُ، مکانس کمرٕ 10 چھِ، أڑۍ کمرٕ چھِ اَسہِ بالکل بیکار، تِم چھِ اَسہِ استعمالس کِہیٖنۍ۔ ییٚمہِ ساتہٕ اَسہِ پوٚژھ تہِ یی، تَمہِ ساتہٕ چھُنہٕ استعمالس کِہیٖنۍ اَسہِ تِم۔ تَمیُک قۭمَتھ، تَمہِ کہِ اعتبار، تیٚلہِ تَمہِ حساب چھُ اَسہِ زکوٰۃ کھسان، یہِ قۄربان تٔمِس پٮ۪ٹھ وٲجِب گژھان، اگر 35,000 اَمیُک قۭمَتھ ووت۔ یِتھَے پٲٹھۍ اگر پَلو آسہِ تیوٗتاہ، ہتا بعضے چھُ کُنہِ ساتہٕ اکھ گرُک خاندار، یہِ چھُ دَپان، مےٚ کوٚر پَرُس قۄربان، یِہُس تہِ کَرٕ بہٕ پننہِ طرفہٕ قۄربان، میانہِ خاندارنہِ کَتہِ واتہِ، میانہِ کورِ کَتہِ واتہِ؟ ہاں؟ ییٚلہِ کہِ زَن وٕچھو، أہنٛزِ خاندارنہِ چھُ آسان گۄڈٕ قۄربان ووتمُت، مردس چھُنہٕ آسان قۄربان وٲجبٕے گوٚمُت، مگر خاندارنہِ پٮ۪ٹھ چھُ آسان قۄربان وٲجِب۔ کیٛازِ؟ خاندارنہِ چھِ تِم زیورات آسان، خاندارنہِ چھُ آسان وردنٕکۍ کینٛہہ پَلو تِم تہِ، وردنٕکۍ تیٖتیٛاہ پَلو چھِ آسان أمِس، یِمن سانٮ۪ن گرٕ واجنٮ۪ن، یِم بالکل سُوِتھٕے چھِنہٕ آسان، تِم چھِنہٕ سُوِتھ تہِ آسان وُنہِ أنۍمٕتۍ، تِم چھِ بالکل آسان بیکار۔ اَہن سا، ییٚلہِ نہٕ سُوِتھ چھُ، سُہ کَتہِ لاگہِ؟ یُس پَلو نہٕ سُوِتھ تہِ کِہیٖنۍ چھُ، سُہ ما چھُ تٔمِس لاگنُے؟ سُہ چھُ بالکل زٲیِد۔ سُہ چھُ یِمن سانٮ۪ن یِمن المارٮ۪ن منٛز یا ٹرنکن منٛز پڑا آسان، أتی أتی آسان پڑا۔ تَتھ چھِنہٕ أسۍ سَنٲنی۔ تِمن تہِ کٔرِو قۭمَتھ۔ حتیٰ کہِ فقہاے کرام چھِ لیکھان یہِ تہِ، اگر کٲنٛسہِ موبایل زٕ چھِ، کٔژ موبایل؟ اکھ چھُ ضروٗرت، اکھ کیٛاہ چھُ؟ مگر بیٛاکھ چھُ زٲیِد۔ اَمیُک قۭمَتھ اگر موبایل ترٛےٚ ٲسۍ، اگر دۄن موبایل، اکھ موبایل چھُ ضروٗرت، زٕ موبایل چھِ زٲیِد، اگر اَمیُک قۭمَتھ تہِ ووت نا 35,000 برابر، أتھۍ پٮ۪ٹھ چھُ قۄربان وٲجِب۔ تۄہہِ چھُو کَتھ فِکرِ تران؟ یِتھَے پٲٹھۍ اَمہِ خٲطرٕ چھُ مال آسُن ضروٗری کینٛہہ۔ غیرِ مال یُس چھُ، اَمیُک قۭمَتھ تہِ اگر 35,000 تام واتہِ، یعنی 52.5 تولہٕ چٲنۍ، سُہ چھُ لگ بگ 35,000، 36,000 رۄپیہِ گژھان، تیُتُے چھُ گژھان۔ تَمے رقمہٕ مُطابق، تَتھ رقمَس، تَتھ نِصابَس یُس واتہِ، تٔمِس پٮ۪ٹھ چھُ قۄربان وٲجِب۔ وٲجِب معنی گوٚو، اگر نہٕ کَرِ، اگر نہٕ یُس نفر قۄربان کَرِ، أمِس چھُ نبی صٲب فرماوان، یِم نیرِ نہٕ عیٖدگاہ کینٛہہ، أمِس چھُ کٕہٕنۍ حق عیٖدگاہ نیرنُک۔ تۄہہِ چھو کتھ فِکرِ تران؟ تہٕ لہذا میانیو عزیٖزو، اتھ کٔرِو باضٲبطہٕ حساب، اتھ لٲگِو پیمان باضٲبطہٕ گرس منٛز، یُس گرُک خاندار چھُ ذِمہٕ دار، خاندار چھُ پننہِ خاندارنہِ ہُنٛد ذِمہٕ دار، پننہِ عیالُک ذِمہٕ دار۔ یہِ دِیِو نظر، خبر، ہاں، پتہٕ گوٚو چوٗنٛکہِ اتھ چھِ پتہٕ فقہاے کرام لیکھان یہِ، اگر أکِس گرٕ واجنہِ، أکِس زنہِ زیورات چھِ، أمِس چھُ پانے قۄربان کرُن، مردس چھُنہٕ امیُک حق کینٛہہ۔ خاندارس چھُنہٕ امیُک حق أمِس أہنٛدِ طرفہٕ قۄربان کرُن۔ اگر تٔمِس زیورات پانسٕے چھُ، پنُن رقم پانسٕے چھُ، یہِ چھُنہٕ خاندارس یہِ پنُن رقم دِوان، یہِ چھُنہٕ یِم زیورات پنٕنۍ خاندارس دِوان، أمِس چھُ سُہ پانسٕے۔ یا مہرُک یِم کینٛہہ مہرُک رقم چھُ آسان، یا مہر یُس سۄن یُس بشکلِ مہر چھُ آسان، یہِ چھُنہ خاندارنہِ حق، أمِس چھُ لہذا قۄربان تہِ پانے کرُن۔ ہاں، وۄنۍ اگر کانٛہہ مرد دپہِ، بہٕ کرٕ خاندارنہِ طرفہٕ قۄربان، ولہٕ روٗزنس یِم زیورات پانسٕے، مگر بہٕ کرٕ أہنٛدِ طرفہٕ قۄربان، ادا چھُ گژھان، ادا چھُ، نکھٕ چھُ وسان، تتھ چھُنہٕ پرواے، مگر ییٚلہِ اجازت پوٚز دِنۍ، ییٚلہِ خاندارنہِ اجازت۔ تہٕ لہذا میانیو عزیٖزو، یِمن ہُنٛد تھٲیِو خیال، یہِ مہٕ دٔپِو کہِ وَلہٕ مےٚ کوٚر پَرُس پننہِ طرفہٕ، یِہُس کَرٕ خاندارنہِ طرفہٕ، ییٚلہِ کہِ زَن یِہُس ژےٚ پانَس چھُے قۄربان گۄڈٕ کھسان۔ تۄہہِ چھو کَتھ فِکرِ تَران؟ یا کانٛہہ نفر چھُ دَپان، بہٕ کَرٕ فلٲنۍ سٕنٛدِ طرفہٕ، فلٲنۍ سٕنٛدِ طرفہٕ، فلٲنۍ سٕنٛدِ طرفہٕ، پننہِ طرفہٕ نہٕ کَرُن، ییٚلہِ کہِ زَن ژےٚ پانَس چھُے قۄربان کھسان۔ لہذا میانیو عزیٖزو، یہِ شخص چھُ گژھان گۄناہ گار، ہُمَن چھُ نَکھٕ قۄربان وَسان، ییٚمۍ سُنٛد ناو ہٮ۪ناو، تٔمِس چھُ نَکھٕ قۄربان وَسان، مگر ییٚمۍ پَنُن پان بقایا تھوٚو، أمۍ تھوٚو پَنُن پان بقایا، تٔمِس چھُ اَتھ باضٲبطہٕ باز پوٚرُس، أمِس چھَڑِ نہٕ اللہ تعالیٰ تیُتھ کال کینٛہہ۔ اللہ تعالیٰ دِیِن ؤنِتھ عمل کرنُک توفیٖق۔ بسم اللہ الرحمن الرحیم۔ ویڈیو وٕچھنہٕ برونٛہہ چھِ گُزٲرِش، چینل کٔرۍزیو سبسکرایب، بیل آیکنس پٮ۪ٹھ پریس، تاکہِ تۄہہِ یِیو نَیہِ ویڈیوٕچ نوٹیفکیشن ساروی برونٛہہ۔ باقٕے شُکریہ۔ چلو کرو ویڈیو۔